علیکم سلام وعلیکم سلام ژٕ آرام تہِ کران ٹھیٖک پٲٹھۍ چھُوے اصل پٲٹھۍ چھُوے اَتھ دِی وارٕ تھٲینے خۄداے اہنہِ أسۍ تے ٹھیٖک پٲٹھۍ شُکُر حقیقتَس ذاتہِ پاکَس کُن پانہٕ چھَکھٕ ٹھیٖک ہا شُکُر ماز تہِ اوٚن اہنہِ کۄکَر تہِ ماز تہِ ژامَن تہِ ژوٚٹ تہِ سورُے ہے یہِ کیاہ چھُنہٕ بازرٕ تہِ کیاہ اوٚن نہٕ مےٚ وۄنۍ گوٚو ژےٚ چھے میٲنۍ لفظٕچ پاے کَنایَتھ کَنایَتھ مازَس أنۍ مےٚ 7 کِلوٗ مےٚ دوٚپ اَپٲرۍ یَپٲرۍ کھٮ۪مو ژامَن ژامَن چھے میٲنۍ پاے بہٕ زانَن ژامَن دانہٕ زانہٕ بہٕ کھیوٚم وۄنۍ گوٚو 3 کِلوٗ أنِو کۄکَر أنۍ مےٚ 7 مےٚ دوٚپ اَپٲرۍ یَپٲرۍ کھٮ۪مہٕ بیٚیہِ کَروس مۄنجہِ وۄنجہِ بیٚیہِ بَناووس مَژھِ مۄنجہِ وَژھِ مۄنجہِ یِمے کیٛاہ چھِ تَتھ رِستہٕ وِستہٕ بَناووس ژوٚٹ ہَتَے ژوٚٹَے أنۍ مےٚ 7 دۄہ برونٛٹھ ژٕ مَتَے ہٮ۪تہٕ تَمیُک غمٕے ژٕ یِتہٕ تہٕ کھٮ۪تہٕ ژوٚٹ أنۍ مےٚ 7 ساسَن تۄہہِ کیازِ أنِو نہٕ ہَتَے وَنان کَمَے کَتھٕ چھَکھ بہٕ ٲسٕس دَپان ژٕ گٔژھٕکھ بیٚہنجی مےٚ برونٛٹھ کَنۍ آسٕنۍ کَمَے کَتھٕ چھَکھ کَران تۄہہِ کیازِ اوٚنوٕ نہٕ سیُن ویُن اہنی اَکھ چھُ کَران غلطی ساس ما گژھن کۄلہِ یہِ بی چھَکھ غلط وَن اگر بیکری وٲلِس کانٛہہ غلطی وٕچھکھ تٔمِس ٲسۍ تِم مۄہنِو کَران اہنی سُہ ما کھوٚت سارنٕے یہِ تہِ چھُنہ گۄنہ وۄنۍ گوٚو یہِ چھُ مےٚ دِلَس یہِ کہِ کٲشُر نبی کَری نہٕ یہِ کینٛہہ کٲشُر کَرِ نہٕ کینٛہہ یہِ چھی نیٚبرِمے یِمو کوٚرمُت غلطی اہنہِ وۄنۍ سٲری ما چھِ ہِوی اَدَے بیٚہہ تیٚلہِ خۄدایَس حوال وٕچھ کیٛاہ چھےٚ مےٚ چھُ باسان یہِ چھِ مےٚ وَنان اَپُز مےٚ اوٚنُے نہٕ ہُہ مےٚ اوٚن مَنہِ یہِ مےٚ اوٚن مَنہِ یہِ ژَکہِ چھُ أمۍ سورُے اوٚنمُت اَدٕ مےٚ چھِ دَپان زہرِ نفرت گژھٮ۪س نہ یِژھِنۍ نہ یوکُن دِتھ ہَتَے کَرِ ژھۄپہٕ یِہے گوٚو اورَے وَنُن مےٚ نَے کیٚنٛہہ 7-3-9 اَسَلامُ علیکُم میٛانہِ طرفہٕ اَسوُن کَشمیٖر کہِ طرفہٕ تَمامَن دوستَن بایَن بیٚنٮ۪ن لۄکٹٮ۪ن بَڑٮ۪ن وَژھِ وۄنۍ عیٖد مُبارَک بَڑٕ سادگی سان مَنٲیزیو اَصٕل پٲٹھۍ مَنٲیزیو خۄشحٲلی پٲٹھۍ مَنٲیزیو یَژھنو تۄہہِ تہِ بَناوُن یہِ بوٚڑ دۄہ اَسہِ تہِ اَسَلامُ علیکُم